مےٚ چھُ اکہِ لٹہِ یہِ واقعہ ووٚنمُت۔ ییٚمہِ ساتہٕ کانٛہہ واقعہ یا کانٛہہ حکایت آسو ونان، یہِ چھُ آسان تحقیٖقُک محتاج، یہِ چھُ صحیح تہِ ہٮ۪کان ٲسِتھ، غلط تہِ ہٮ۪کان ٲسِتھ۔ کُنہِ ساتہٕ چھُ یہِ سمجھاونہٕ خٲطرٕ یہِ واقعہ یا یہِ حکایت آسان بیان آمٕژ کرنہٕ۔ دپان، أکِس شہرس منٛز اوس اکھ مٔزوٗر پیش روزان۔ کیٛاہ اوس روزان؟ مٔزوٗر پیش۔ یہِ اوس مٔزوٗرۍ کران، خۄش تہٕ خۄشحٲلی سان اوس پننِس عیالس پکناوان۔ أمِس ٲس اللہ تعالیٰ ہن بٔچی اکھ سوٗزمٕژ۔ اکہِ دۄہ آو یہِ 4 بجہِ یا شام پتہٕ پنُن کٲم کٔرِتھ ووت پنُن گرٕ۔ أمۍ نہ لٔب اتہِ پنٕنۍ گرٕ واجِنۍ، نہ لٔبٕن پنٕنۍ بٔچی۔ أمۍ کٔرۍ یِم تلاش، یِم لٔبِن نہٕ۔ یہِ گوٚو پریشان۔ أمۍ کوٚر ہمساین نِش معلوٗم، أمۍ کوٚر تِمن نِش دریافت۔ تِمو دِژٕس شیٚش، ژےٚ گوٚوُے اچانک بٔچی کینٛہہ تام، اللہ تعالیٰ بچٲیِن۔ سۄ نی تِمو ہاسپٹل، سۄ آیہِ شفا خان نِنہٕ۔ أمۍ ترٲو سٲرٕے کٲم أتھی۔ یہِ ووٚتھ تہٕ ووت شفا خانس پٮ۪ٹھ، ووت طبیٖبس نِش۔ اتہِ وٕچھِن پنٕنۍ یہِ بٮ۪مار بٔچی، یہِ وٕچھِن مایوٗس گٔژھِتھ۔ أمۍ کوٚر پننہِ گرٕ واجنہِ نِش معلوٗم، کیٛاہ دٔلیٖل؟ دوٚپنس، پتہ چھنہٕ کینٛہہ، وُنہِ چھُ علاج چلان، وٕچھو کیٛاہ ونان۔ ییٚلہِ طبیٖبن نِش أمۍ دریافت کوٚر، أمِس ووٚن طبیٖبو، دوٚپنس، ہے، ژےٚ ہسا چھِی بٔچی واریاہ قلیٖل وقت۔ أمِس بٔچی چھُ قلیٖل وقت، أمِس چھُ، اللہ تعالیٰ بچٲیِن، اللہ تعالیٰ بچٲیِن، چانہِ أمِس بٔچی چھُ دِلس سوراخ۔ أمِس ہسا چھُ لازمن آپریشن کرُن، سرجری کرٕنۍ۔ امہِ خٲطرٕ چھُے ژےٚ یوٗتاہ رقم جمع تھاوُن، یوٗتاہ رقم چھُے ژےٚ اَسہِ برونٛہہ کنہِ پیش کرُن، أسۍ کرو أمِس سرجری، اللہ تعالیٰ کرِ أمِس شفا۔ دپان، یہِ گوٚو پریشان۔ یہِ چھُ دپان، بار الٰہا، بہٕ چھُس نرِ مٔزوٗر، بہٕ کتہِ انہٕ یوٗتاہ رقم بیٚیہِ ییٖتِس قلیٖل وقتس منٛز؟ یہِ چھُ مےٚ یہِ رقم 2 یا 3 دۄہن منٛز انُن، یہِ کتہِ انہٕ بہٕ؟ یہِ گوٚو واریاہ پریشان۔ دپان، یہِ ووت گرٕ، گۄڈٕنِکۍ دۄہ ییٚلہِ یہِ بسترس منٛز ووت، أمِس چھَنہٕ نِندٕر یِوان۔ یہِ زانہِ اولاد وولٕے۔ ییٚلہِ اولاد چھُ بٮ۪مار آسان، موج چھِ راتس آسان بیدار، گٔے اکھ لرِ پھِرُن یُکُن، گٔے اکھ لرِ پھِرُن یُکُن۔ یہِ چھُ مولٕے زانان، معموٗلی چھُ بچس کوٚنٛڈ اژان، مٲلِس چھُ راتس سکوٗنٕے یِوان، مٲلِس چھُ راتس اطمینانٕے میلان۔ یہِ چھِ پتہٕ الگ کتھ، پتہٕ ییٚلہِ یِم بچہِ بٔڑۍ چھِ گژھان، فرجس چھِ سٲری تھپہٕ کران، زٔمیٖنس چھِ سٲری تھپہٕ کران، مکان دپان، ہکھ یہِ گوٚو مےٚ، تہٕ یہِ اکھ دپان، یہِ گوٚو مٲلِس ماجہِ۔ نہ چھُ پتہٕ لۄکُٹ اکھ رٹان پانس سۭتۍ تہٕ نہ چھُ بوٚڑ رٹان پانس سۭتۍ۔ یِمن چھِ پتہٕ کھکھٕر آسان نصیٖبس، تکلیٖف آسان نصیٖبس، مُصیٖبت آسان نصیٖبس۔ بہٕ اوسُس اوترٕ تہِ أکِس تقریٖرس منٛز ونان، مےٚ دوٚپ، افسوٗس چھُ سانہِ خٲطرٕ، کٔشیٖرِ منٛز چھِ وۄنۍ بچہِ رچھان ہونٮ۪ن، مگر والدینن چھِ رچھان۔ ییٚتہِ چھُ ہوٗنِس، برٛٲرِس، ییٚتہِ چھُ وۄنۍ پالتوٗ یِوان رچھنہٕ گرن منٛز، برٛٲرۍ یِوان رچھنہٕ، ہوٗنۍ یِوان رچھنہٕ، یا یِتھے پٲٹھۍ چھِ واریاہ پالتوٗ یِوان رچھنہٕ گرن اندر۔ یِمن چھُ دۄہس 2000 لگان، 3000 لگان کھٮ۪نس، مگر مول تہٕ موج چھُ بیٚکہِ طرفہٕ آسان 10 رۄپیو باپتھ تڑپان، یِمن چھِنہٕ 10 رۄپیہِ میسر آسان۔ راتھ چھِ عید الفطر کِس موقعس پٮ۪ٹھ آسان واریاہ والدین تِم، یِمن بچہِ ڈاکٹر، بچہِ انجینئر، مگر مٲلِس تہٕ ماجہِ ہٕنٛدِ خٲطرٕ نہ درٛاو تِمن وقت تہٕ نہ درٛایکھ 10 رۄپیہِ۔ یِتھ پٲٹھۍ اَسہِ کوٚر راتھ اصل پٲٹھۍ نمازِ عید پرنہٕ پتہٕ گرن اندر افطار، اصل پٲٹھۍ کوٚر افطار۔ تِم والدین تہِ کرِہن افطار، کرن کتھ، تِمن چھُنہٕ کِہیٖنۍ۔ مےٚ چھِ یِتھۍ والدین تہِ برونٛہہ کنہِ، یِمن بچہِ چھِ بڑٮ۪ن بڑٮ۪ن عہدن پٮ۪ٹھ، مگر تِم چھِ آسان اسہِ ونان فونن پٮ۪ٹھ یا سمکھان کُنہِ ساتہٕ، اتہِ دیٖتو 100 رۄپیہِ، بٮ۪مار دٲری چھِ، 100 رۄپیہِ چھُنہٕ چندس، 100 رۄپیہِ چھُنہٕ چندس کِہیٖنۍ۔ یہِ مول گوٚو پریشان، گۄڈٕنِکۍ دۄہ آو نہٕ أمِس آرامٕے۔ یہِ چھُ دَپان، بہٕ کیٛاہ کَرٕ أمِس بٔچی؟ دَپان، ییٚلہِ دوٚیِم دۄہ ووت، ڈاکٹرن چھُ تھوٚومُت، پگاہ نِیہ، پگاہ أنۍ زِ پونٛسہٕ۔ دوٚیمہِ دۄہ تہِ چھُ یہِ گوٚے اکھ لَرِ پھِرُن یُکُن دِوان، گٔے اکھ لَرِ پھِرُن یُکُن دِوان۔ أمِس دیُت پننہِ خاندارنہِ دِلاس۔ أمۍ بڑٲوٕس ہِمت، دوٚپنس، ژٕ کیٛازِ چھُکھ پریشان؟ اللہ تعالیٰ کرِ کانٛہہ سبیٖل۔ دوٚپنس، زوجہ، پریشان چھُس امہِ موٗجوٗب، یہِ چھُم کرٛٮ۪ہنہٕ مازُک حصہٕ یہِ پنٕنۍ کوٗر۔ یہِ چھم کرٛٮ۪ہنہٕ مازُک حصہٕ یہِ کوٗر۔ اوے چھُس بہٕ پریشان، اوے چھُس غمگیٖن، مےٚ چھَنہٕ نِندرٕے یِوان، آرامٕے چھُم نہٕ یِوان۔ دَپان، اَمہِ پتہٕ ووٚتھ یہِ تھوٚد، أمۍ بنوو وضوٗ، یہِ ووٚتھ تہٕ درٛاو محلہٕ مسجد منٛز۔ أمۍ دوٚپ، مےٚ چھُنہٕ یُتھ تہِ آرامٕے یِوان، وۄنۍ کٔمِس گژھٕ بہٕ یوٗتاہ بوٚڑ رقم منٛگنہِ؟ پٮ۪ٹھٕ چھُنہٕ غریٖبس پلزان تہِ آز کٕہٕنۍ، غریٖبس چھُنہٕ دِوان تہِ کٕہٕنۍ، ییٚمِس نہٕ پرتیٖت آسہِ، أمِس دِیہِ تہِ نہٕ أزکِس زمانس منٛز۔ بیٚیہِ چھُنہٕ غریٖب بوٚڑن منٛگنس تہِ کٲنٛسہِ۔ اوے فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، مسکیٖن چھُنہٕ سُہ یُس تۄہہِ اتھٕ داریوٕ، یُس تۄہہِ گرٕ ییٖوٕ، ہے، اَسہِ دِیِو کینٛژھا۔ مسکیٖن چھُ سُہ، تٔمِس سُہ نہ زٲنِہوٗنٕے تُہۍ، نہ زانِوٕے تُہۍ، یعنی سُہ یِیہِ نہٕ تُہنٛدٮ۪ن گرن منٛز۔ تٔمِس چھِ پننِس عزتِ نفسس پٮ۪ٹھ نظر آسان۔ سُہ چھُ دپان، اگر بہٕ یِہُنٛد گوس، یِم دِیِن 10 رۄپیہِ، پتہٕ کٕننم 10 دُکانن پٮ۪ٹھ کٕنن میون عزت۔ 10 گرن منٛز کٕنن میون عزت۔ سُہ چھُنہٕ بوہڑان وننس۔ یہِ صاحب چھُ ونان، دپان، ہے، بہٕ گوس پریشان، بہٕ کتہِ انہٕ وۄنۍ یوٗتاہ بوٚڑ رقم؟ بہٕ ووٚتھُس، مےٚ بنوو وضوٗ، بہٕ گوس مسجد منٛز۔ روتلہِ ہُنٛد چھُ وقت، رٲژ ہُنٛد مٔنٛزِم حصہٕ چھُ۔ بہٕ بیوٗٹھُس مسجد منٛز، لٲجِم نٮ۪ماز پرٕنۍ۔ یُتھُے بہٕ نٮ۪ماز چھُس پران، نٮ۪ماز پران پران ہیوٚت مےٚ کٲفی زیادٕ وَدُن۔ رۄبَس کوٚرُم زارٕ پار، مےٚ دوٚپُس، رۄبا، بہٕ بوہڑے نہٕ وَننَس تہِ کٲنٛسہِ، مےٚ دی تہِ نہٕ کانٛہہ۔ بہٕ کوٚت گژھٕ وۄنۍ یوٗتاہ بوٚڑ رقم اَننہٕ خٲطرٕ؟ ژٕے چھُکھ یٲری تہٕ یاوری کرن وول، ژٕے کر یاوری۔ یہِ شخص کران بیان، دپان، بہٕ چھُس یہِ دُعا کرنٕے، مسجد منٛز ژاو بیٛاکھ نفر کُس تام روتلہِ۔ أمۍ تہِ بنوو وضوٗ، بہٕ چھُس اَکہِ طرفہٕ نٮ۪ماز پران، یہِ چھُ مسجد ہٕنٛدِ بیٚکہِ طرفہٕ نٮ۪ماز۔ یُتھُے یہِ گوٚو نٮ۪مازِ نِش فارغ، یہِ آو مےٚ نِش، دوٚپُن، ہے بایا، بہٕ اوسُس وضوٗ کران، ژٕ چھُکھ ودان واریاہ، کیٛاہ دٔلیٖل، خٲر چھا؟ ژٕ کیٛازِ ودان؟ أمِس دوٚپ مےٚ، مےٚ دوٚپُس، ہے، بہٕ کیٛاہ وَنَے ژےٚ پَنُن بَنُن تہٕ گُدرُن؟ بہٕ چھُس اللہ تعالیٰ ہَن ترٛوومُت أکِس اِمتِحانَس منٛز۔ یہِ ووٚنُم، ہے، وَن سا، کیٛاہ مسلہٕ چھُ؟ مےٚ ووٚنُس، ہے، مےٚ چھِ یِتھ پٲٹھۍ بٔچی بٮ۪مار، تٔمِس چھُم کثیٖر رقم لگان، اَمہِ کُے سوال اوسُس رۄبَس کران۔ بہٕ اوسُس دَپان، مےٚ کر یٲری، میون کینٛہہ چارٕ کر۔ یہِ شخص بیوٗٹھ پَتھر، دوٚپنَس، تیٚلہِ کوٚر اللہ تعالیٰ ہَن چون چارٕ۔ تیٚلہِ کوٚر اللہ تعالیٰ ہَن چون چارٕ۔ تُلُن پانَس سۭتۍ، نیوٗن، دوٚپنَس، یہِ بٔچی ژےٚ رقم لگی، سُہ سورُے رقم دِمہٕ بٕے۔ یہِ گوٚو پریشان، دوٚپنَس، ہے، گۄڈٕ وَن ژٕ مےٚ پَنُن تعارُف، ژٕ کُس؟ اور ژٕ کِتھ پٲٹھۍ وٕنکیٚس مسجد منٛز؟ دوٚپنَس، ہے، بہٕ کیٛاہ وَنَے ژےٚ، بہٕ چھُس ییٚمہِ شہرُک ساروی کھۄتہٕ أمیٖر تریٖن اِنسان، بہٕ چھُس بوٚڑ بار تاجر۔ بہٕ ہسا شۄنٛگُس گرِ، مےٚ ہسا ترٛوو آرام پلنٛگس پٮ۪ٹھ، بیڈس پٮ۪ٹھ، مگر مےٚ ہسا لٔگۍ کٔنٛڈۍ، مےٚ نسا آیہِ نہٕ نِندرٕے۔ مےٚ کٔر گرِ گٲڑۍ، مےٚ دوٚپ، بہٕ دِمہٕ ہا شہرس کُن چکرا۔ اچانک وٕچھ مےٚ مسجد دَزان روشنی، مےٚ دوٚپ، یُتھ بہٕ شہرس نژٕ، تیُتھ آسہٕ بہٕ کوٚت؟ مسجد منٛز۔ بہٕ ژاوُس مسجد منٛز، اَتہِ وٕچھ مےٚ ژٕ۔ مےٚ چھُ وۄنۍ باسان، شاید سوٗزُس بہٕ چانے مددٕ خٲطرٕ حضرت رب العالمین۔ اللہ تعالیٰ ہَسٕے پَزِ اَسہِ یِمن چیٖزن ہُنٛد سوال کرُن۔ سُے ہیٚکہِ سٲنۍ یِم مُشکِل دوٗر، سُے ہیٚکہِ سٲنۍ یِم تکلیٖف دوٗر کٔرِتھ۔